ژۄداہ شیٚتھ ؤری تُرٛواہ شیٚتھ ؤری برٛونٛہہ یہِ لوٗکو ووٚنمُت اوس تِمن پٮ۪ٹھ تُج کٲنٛسہِ نتہٕ کٲنٛسہِ اوٚنٛگُج، لیکِن یِم کٔشیٖر ہِنٛدۍ مولوِین یہِ ووٚن اَتھ ؤژھ نہٕ وُنہِ تانۍ اوٚنٛگُج اور شاید قیامت تانۍ تہِ وَتھِ نہٕ. أمسٕے مولوِس چھِ أسۍ ناو وَنان علامہ انور شاہ کشمیری رحمت اللہ. یہِ زونیو نہٕ یہِ کُس اوس، یہِ زونیو نہٕ کُس اوس، وۄنۍ زاننا بہٕ زاننا یا مولوی غلام حسن یا مولوی بٲدی صٲب، مےٚ گژھِ تیوٗت ٹایم تھوڑا بہت کَرٕ بہٕ تعارُف. أتی لَگہِ اہمیت پَتہ بہٕ کیٛاہ یَژھان، میٲنۍ کَتھ طور پھِر بہٕ کیٛاہ چھِ کَتھ وَنٕنۍ، ہُتھ اوس یاد وَنُن مُشتٕے گژھِ پَتہٕ. پوٗرٕ راتَس ٲس لٲل تہٕ مجنوٗن چَلان پوٗرٕ رات اوس، پَتہٕ ووٚن أمِس ٲیا سَمجھَس منٛز، دوٚپمَس مےٚ آو سورُے سَمجھَس منٛز، اَکٕے کَتھ تٔرٕن نہٕ فِکرِ، یہِ لٲل ٲسا مَردٕ کِنہٕ یہِ ٲس زَنان ٲس، باقٕے تُل سورُے مےٚ فِکرِ. تو کَتھ تھٲیِو بُنیاد یاد، مےٚ چھُ وَنُن علمہٕ، علمَس پٮ۪ٹھ کیٛاہ یقیٖن اور پھِر تُہۍ. علامہ کشمیری اوس لولوُک، لولاب زٲنِوُن کۄپواراہَس منٛز. یہِ چھِ بیٛاکھ کَتھ غلط تۄہہِ، کۄپوارا چھِ ڈِسٹرک، لولاب چھِ تَتھ معموٗلی اَکھ علاقہٕ اَکھ. کۄپوارِ سۭتۍ چھِنہٕ یِوان لولاب پَرزناونہٕ، بِلکُل لولاب سۭتۍ چھِ یِوان کۄپوور پَرزناونہٕ، تِکیٛازِ تَتہِ درٛاوٕے نَفر تیُتھ یَتھ زَن اقبالَن تہِ ووٚن پانی تیرے چشمو کا تڑپتا ہوا سیما، اے وادی وادی کۄپوور ووٚنُن نہٕ کیٚنٛہہ، تٔمۍ کیٛاہ ووٚن وادی. تُہۍ گامہٕ موٗجوٗب آو شہر پَرزناو، تِکیٛازِ شخصیت درٛاے. یہِ اوس گۄڈٕ پٮ۪ٹھٕے عجیٖب، یہِ اوس نہٕ پَتَے عجیٖب کیٚنٛہہ، یہِ اوس گۄڈٕ پٮ۪ٹھٕے، گۄڈٕ وَنہٕ بہٕ گۄڈٕ پٮ۪ٹھٕ کیٛاہ اوس یہِ عجیٖب. کِتاب چھِ فیض الباری، یِم سٲنۍ زانن مولوی حضرات، یِمَن چھِ چَتھ یِم آسان، بہٕ واریاہ پَران، یِمَن چھِ آسان چَتھٕے یِمَن اِنشاء اللہ. تَتھ منٛز چھِ لیٚکھِتھ یہِ اوس شووُر، شووُر کِنہٕ ژُوُہُر، شووُر کِنہٕ کُس دَپان لولوٕکۍ لولاب، یَتھ ٲسۍ وَنان کٲشِر پٲٹھۍ لولو، آز چھِ وَنان لولاب، نَتہٕ کیٛاہ چھِ اَتھ وَنان لولو. یہِ چھُ اَسہِ لُ لُ لولو، لولو گوٚو موتی، کیٛاہ چھِ موتی، تَتہِ درٛاو نا موتی، لالے درٛاو تَتہِ. یہِ اوس ژُوُہُر کِنہٕ شووُہُر، اَتھ لولابَس منٛز ٲسۍ بٔڑٕ زٕ کَران بحث، بٔڑٕ زٕ ٲسۍ کَران تِم تُہۍ بٔڑٕ زٕ، آز چھِنہٕ گرٛیجویٹَس تہِ یِوان یہِ کَتھ سَمجھَس منٛز، بٔڑِس مُفتِیَس نہٕ یِوان سَمجھَس منٛز. یِم زٕ چھِ بِہِتھ دربار اَکہِ ژَٹان، أکِس جایہِ بِہِتھ کھٮ۪وان بَچہِ، بیٚیہِ کھٮ۪وان ڈوٗنۍ، بیٚیہِ کھٮ۪وان ترٛیلانہ پٮ۪ٹھ کَران بٔڑ، یِم لٔجہِ بحث کَرنہِ. بحث چھِ کَران مَرنہٕ پَتہٕ چھا روٗحَس تکلیٖف کِنہٕ جِسمَس تکلیٖف، کِنہٕ دۄنوَے چھِ تکلیٖف. بدنَس مَرنہٕ پَتہٕ چھا تکلیٖف کَس، روٗحَس کِنہٕ جِسمَس کِنہٕ دۄنوَے، اور مَرنہٕ پَتہٕ چھا آرام روٗحَس کِنہٕ جِسمَس کِنہٕ. اکھ بٔڑ چھِ وَنان جِسمَس، بیٛاکھ بٔڑ چھِ وَنان روٗحَس، بیٛاکھ بٔڑ چھِ وَنان ہُہ چھُس پَنُن دٔلیٖل دِوان، چھُس پَنُن دٔلیٖل دِوان. یہِ چھُس وَنان اَہن سا ژےٚ ہیٚتو لٔکٕس ژوٗر کٔرٕتھ ژےٚ کانٛدرَس، تَس نیوٗ تیلہٕ وور، سُہ کھیوت ژےٚ، سُہ کھیٚوا روٗحَن کِنہٕ سُہ کھیٚو جِسمَن، وۄنۍ کَس گژھِ تکلیٖف جِسم، ٹھیٖک چھُ. بیٛاکھ چھُس وَنان ہُہ اَتھ قۄران پوٚرُتھ ژےٚ، قۄران سۭتۍ گوٚو روٗح تازٕ، روٗح گوٚوا تازٕ کِنہٕ جِسم گوٚو تازٕ، کُس گوٚو تازٕ، ثواب کَتھ تَرِ. یِم چھِ کَران بحث، ہُہ چھِ پَنٕنۍ دٔلیٖل، ہُہ چھِ پَنٕنۍ دٔلیٖل دِوان، زٕ بٔڑٕ. یہِ چھُ بوزان یہِ کُس، یہِ لۄکُٹ شُر چھُ بوزان. آز چھِ سٲنۍ شِوہٕرۍ ٹافی ژھانڈان بِچور، کیٛاہ ژھانڈان بِچور ٹافی، پرٛٲنۍ شِوہٕرۍ ٲسۍ آسان یَزار اوسنٕے، غمہٕ ٲسۍ نہٕ آسان کِہیٖنۍ تہِ، وۄنۍ چھُ شُرُے، وۄنۍ چھُ شُرُے. ترٛیِم بُڑا گوٚو تُہۍ کیٛاہ کَران، دوٚپمَس یارٕ مَسلہٕ چَلان، یہِ چھِ وَنان روٗحَس گژھِ عذاب تہٕ ثواب، یہِ چھِ وَنان جِسمَس گژھِ عذاب تہٕ ثواب، یہِ چھِ پَنٕنۍ دٔلیٖل دِوان، تَلا ژٕ وَن ژٕ کَر فٲصلہٕ. أمۍ ووٚننَکھ دوٚپُن مےٚ ہَسا چھِ باسان بہٕ کَرٕ ما فٲصلہٕ، مےٚ چھِ باسان دۄنوَے نہٕ گژھِ روٗحَس تہِ جِسمَس تہِ، رُت آسہِ تہٕ دۄنوَے تَرِ آرام اور غلط آسہِ دۄنوَے تَرِ. دوٚپمَس چٲنۍ کیٛاہ دٔلیٖل چھِ، دوٚپمَس میٛٲنۍ دٔلیٖل بوٗزتو، یہِ چھِ بٔڑٕ کَران اَن پَڑھ بٔڑٕ کَتھ، کٕم کَران چھِ
ان پڑھ بڑ کت یت شنگ اڑ بڑ واد مہراج سے تو یہ کرو وچھا یا کھال بیت نیندر چلو گسان گسان مکری قسم بڑ صاحب من تریم بڑن دم مجھے باسان درمائن دس کت کن سچ دلیل کیا آج لاجک آج دلیل دس می کت بوجھ تو نفر ہسا نفر اخ لونگ بیا اون اخ لونگ بیا اون لونگ بہت لونگ اور آو اون لور ڈکھوان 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 لنگ وچ کس وچن یہ دس سہ کت درامت ہے دس گسا کنہ بہت دربار ٹٹو یہ ٹٹو کیا دربار ٹٹو کس لونگ تو ونس ام لنگ ونس سہ کت درامت ہے دس کہ ون یار بچھا لجم بت مڑا وچے کہ ما دی ہے بچھا چم لجم سخ کس ون لنگس ون کم یل ونس ان لنگ تنس سو مے تہ پزی کہ بچہ لجمس تو مے نا بت مڑا بنا تلا وچ کن جائے مچھ لنگ ون نہ دس یوکن بوس مسئلہ گژھ حل لیکن پریشانی بڑ مے برو کن چھ باغ اے تم میوہ نپ نپ کران ڈیلیشس میو لیکن بچس لونگ بہ ہیک نہ پکت این چی یا ترٹ چکت یہ اتھ چھ بت چکت یہ وا کم ہو میو بہ ہیک نہ پکت سہ ہیک نہ کورمو بہت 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 امو کور مشور امن ترو دماغس من پلان امن آت دماغس من ام ان ونس دس یوکن بوس اون اون یہ سود آ لونگ گو تم سو کت این ونس دس یوکن بوس یار اگر نو بوچھت ہیک کم از کم بہ ہیک پکت اور اگر پکت ہیک کم از کم ہیک وچھت تلا سہ کر سکت میس فکس پہ سوائے سکت میس فکس پہ کیا سوائے تل ان تل فکس پہ کس لونگ این تل فکس پہ کس کھسنا لونگ کھسنا سب وہ کس فکس پہ لونگ وچت کس ہک یہ سب ونان اس زن فکس پہ لونگ پک یپ پک یپ پک پہ دچن پک کور پک وت کس ہا لونگ پکان کس یس کالس باغس من سائے آنان کس میو لونگ چھنا میو وچ والان کڑان ژوپا وہ کت کھی سورے ڈلشس وزل ثب چورا دہو گندرت نمس دیوان برف یٹ ٹینکی یل پھول گئی وچھ من نیرو وچھ من نیرو ہمو دوپ ہے یار بی لگ بوش چھنا بی تہ تلو کی سی برک پنن چندن برک کیا پیک برک حل من مز کیا برک درائے مالی غنیمت کیا یتھے گیٹس پیٹ وید ہور آو باغ وول باغ وول رٹ یہ تریم بڑ ون ہمن دون ون سو مارکس پہ ون سو مارکس لنگس پہ کن اینس پہ ون سو تھی ون مارکس پہ دنوئی پہ مار پہ کیا تاز لونگ ہکے نس بغیر کرت اون ہکے نا لنگس بغیر کرت لونگ کہیں ترے سہ اس وچان پکت ہکے نا کھی اون کوتا تہ پکے تمس اس اتھے تاونس کی ام یل اخس مدد کور ات کیا گو مسل دپن یہ مسل دنیا من یہ رز کم کر سہ کرو روحن تو جسمن رلت کم اور اس زن غلط کر سہ کور روحن تو جسمن رلت کم ام ہان اکس بغیر کرت کی مرن پتہ اگر رت آ دنوئن آرام اور اگر مرن پت خراب آ مرن پہ کر دنوئن کچھ بس یہ شاہ صاحب بوزان عمر کچھ یہ ونان شاہ صاحب یل بہ پت فارغ گوس دیوبند مکلو مے پڑھ
تری پانچتری وری پتہ سہ پر میں علامہ قرطبی سن تفسیر سہ ات پہ بحث کران کہ مرنے پچا روحس آرام کن جسمس آرام کن دنوئی تکلیف دنوئی کن اکسی بس وچان سہ بحث کران کران سہ فیصلہ کران نہ سہ دنوئن آرام تو دنوئن تکلیف اور دلیل دن ان سنز تو لنگ سنز تسی دلیل اس لول اس مت تریم بڑن تریم یہ کتس کالس روز امس تی چیز کت تر کر یاد ارے تو رفی نے یہ یوت اوسمت ذہین بس حدیث تھوڑا بہت پرنا پرنا نم تین عزیز پران پرنا مجھ وچمت بارہا یت جائے بڑ بڑ محدثین بڑ بڑ کن حدیث پہ بحث کران کران ہینڈس اپ کران ام علاوہ ہیکو نس پکت ٹوٹل ختم مجھے بارہا وچمت تات جا یہ لولوک انور شاہ پنی بحث شروع کر یہ جائے ہنز بحث ختم تات جا تم سن پرواز بہ دہ تھی مثال لیکن تم علمی مثال تم ہیکن یہ سمجھ مجھے یہ کتن یہ کوتا بوڑ چیز اس اک دہ آو مصر پہ اک بوڑ بار محدث محدث احمد حنبلی رحمت اللہ اے یہ یوت بوڑ محدث امس بخاری شریف تو مسلم شریف زبانی یاد مسلم شریف تو زبانی بیس عمر گمت حدیث پرنا ذہین تر زمانہ میں ات علاقس مز کان یہ آو ہندوستان ہندوستان گو سہ ہندوستان یہ ونان غیر منقسم ہندوستان یہ ازک ہندوستان نیت یہ بالکل سہ بر صدر لفظ آو یہ کم خطر یہ علم کم خطر یہ تہد یہ باغ وچن خطر ہاں یہ علم وول یہ کہ علم وچن خطر علم وول وچ کس بس اک دہ سفرس مجھ نفر اک ست وت پکا پکا مے غب گا وت پکا پکا مے بہ پران یہ کس ان یہ کتنے کہ مے ہے دکان پہ نظر یہ کر سوپر کپر کیا کران یہ وت وچان دن کپر نظر امس کس پھٹ کپر وول گئے کپر وول مے وول کر مے ہو پریت کن پن علم وول کیا گھر علم وول آو علم امس دت پور ہندوستان نظر امس کھوت نا ہندوستان من کھان ٹار پار کچھ نہیں ہندوستان خالی اس کالس ووت یہ گجرات گجراتس مز سمکھا امس پن وتوق بوڑ بار مفتی مفتی مہدی حسن صاحب رحمۃ اللہ اس تھج پائک محدث بے مفتی ام ونس شیخ کیف وجت الہند و علماءہ ہندوستان تو یت علم کت باز کس کات یت کت گیا علم ما شیر سری یت امس کھوت ٹار کانس بڑے بڑے مرکز مز گو یل امس یہ گو ام ون امس دوبرس ہے سو پھرک سرسی ہندوستان تلا یہ دیو بندہ چھ لکٹ جایا تور گاس دیو بند چھ لکٹ جایا سے گاس نا اے دنا تور گس گیا یل بڑن شہر مز گامس مز کیا آج قصبس مز کیا آج تم سے گاس وچھو سا عام تو یار پینے سے پرگا برگا کیت برحال جوڑ واقع چھ الانور چھ کتاب میں بوجھو الانور تاہت میں بوجھو یہ برحال مجبور تو صاحب یہ تس کے نو دیوبندس مز موت مولانا حبیب الرحمان صاحب رحمۃ اللہ علیہ یہ اس پچھ پچھ رون سا خیال تھا یہ وچان مسجد پوس ما امس مہمان خانہ من نوان گیسٹس ہاؤس من نوان خدمت کران امس وچ عرب پوس ام اون فورن ثون مہمان خانس مز اور اتس تمن دون عربک لڑکہ پران اتس تمن دون عربک لڑکہ ویزا اوس بنا مے متھی مسیج اس پران لڑکہ عربک لڑکہ مشرو میں کلاس پھیلو والے عرب لڑکے مصر کے لڑکے روز میں سید پانا دیو بندس بس تو تم تو اس آتے پانا پانا ام محتم سمن کر کم عربک لڑکے نے جمع کر دو تو شو پوس بنا آمد امس کرو خدمت امس کرو تو زبان چو بگ کرو اس خدمت برحال روٹو کے خدمت اس بس صبح شو اور چاکرا پاکا نیرا امس شو ام عرب لڑکے پرسان سٹوڈنٹس سے کیا بات سے یہ تھی دیو بندس بس دبنس خدمت گزار سے جانا مہمان سے جانا احترام کرا مہمان کران کیا ام کر خدمت پدمت
دوپس علم دوپس علم کیوں تھا یوس ہندوستان تیت آس یت تیت آس کیا یت کیا آس دوپس نہ نظر اتن توت دپان یہ درو نظر بہ کر مختصر قص کلی یہ درو ووت اکس کلاس مز اس کن اس پرنا سبق علامہ شبیر احمد عثمانی رحمت اللہ علامہ شبیر احمد گو سوئی نفر یم زن پاکستان کو دستور بن یہ دمت استاد پاکستان کیا بنو دستور بن ام مسلم شریف شرح لکھ عربی پہ فتح المولم زبردست شرح لکھ قرآن پاک تفسیر تفسیر عثمانی وغیرہ وغیرہ بوڑھ علم یہ ام سند کلاس مجھ عرب آسان بے خوف نڈر تم سن پہ بوجل آسان تیل بوائلر کاکر کھی اس کت بنیا بوائلر بہرحال یہ سو گرین آنے کی کور سوال عربی پہ ہم دیت جواب ہم کور سوال ہم دیت جواب سوال جواب گو شروع پور کلاس مز اس کلس پیریڈ مکلیا درائے درائے سو پنس کلاس کمرس مجھ زن گیسٹ ہاؤس اس امس پرس پنو ونو علاقوں لڑکو کیف وجدت الاستاذ یہ کچھ دس باسان علم مشکہ امس علم مشکہ وہ تو کھوت نا ٹائر عربس ٹائر کھسن چھ تم پہ ونس کہ بیا کلاس یہ لگن وول تر مجھے استاد پرنا یہ علامہ انور شاہ یہ نوجوان یہ بڑ بڑ دس ول اور گھن یہ گو شاہ صبن یل وش نفر عرب شاہ صبن کور یور شروع عربی پہ تقریر کیا کورن یتھے عربی پور ہم کر سوال شاہ صبن دیت جواب ام کر سوال ام کر بے جواب پور گھنٹس رو سوال و جواب یہ درو نبر صبح بیوٹ بی صبح بیوٹ یہ وچن یہ نیرن ناو ہوان کی زہ ہفتہ رود یہ چلائی کس ہفتہ برابر یہ تیاری کر سوال شاہ صاحب جواب دے مجھے تم سوال جواب ون کی تک تھی علمی کت سے کتنی سمجھ مز یتھے زہ ہفتہ امس گئی پٹھی مکلو یہ درو یہ شاہ صاحب درائے سبق پرن یہ بیوٹ اتی کلاس مز یہ پوس محدث امس پوس لڑکو کیف وجدت الاستاذ یہ کچھ چاہے کورت امس سیت ایتن دون باس دوپن یوگن بوجھو یوگن بوجھو لو حلفت انہ اعلم من ابی حنیفہ ما حلفت فی حلفی اگر بقسم کیا ابو حنیفہ تو اتنا اونچا ہے مجھے ان کے مداری کے اجتہاد کا بھی پتہ ہی نہیں چل رہا ہے ابو حنیفہ جو یوں تھوت مجھے میں تمہیں اجتہاد صورت یہاں پتہ لگان آج سون کوٹ ونان ابو حنیفہ کوس گو امام ابو حنیفہ کوس گو تو انور شاہ کوس آ اس کوس لڑکے میں ونان بھائی چھ ساوج یہ ساوج ہو ونان ساوج زنی نا ساوج دیوان پہاڑ پھل پہاڑ پھٹے کن ہینگ پھٹن نہ تھی ون پہاڑ پھٹ کا بروسا چل تو ام کور احتراف کم سن بون بہت مجھے پتہ کت سمجھا ایمان مجھے سمجھا کت ایمان تاکہ یہ عظمت آو آئے کت حضرت تھانوی رحمت اللہ علیہ زنی مولانا محمد اشرف علی رحم ولی غلام مزر ونو کنہ کیا چیز اس اخ ساس کتاب لکھتے کس عجیب غریب چیز اور یہ تیا تمن دہن محدیث فقہا علماء ساری شاگرد بھی تو جو سید سلیمان ادبی رحمت اللہ علیہ سیرت نبی بول سیرت نبی بول بہوان کس نش تھانی صاحبس نش تھانی صاحب نش بہوان طالب علم مولانا عبد الماجد دریاب آبادی یوت بوڑ فلاسفر مفسر بزد شاگرد مولانا عبد الباری ندوی یوت فلسف اور یوت بوڑ علم بالکل بہو معمولی انسان یہ اس مقام کا سن بہ دم بیاکھ مثال مولانا سید ابو العلیٰ مودودی رحمت اللہ علیہ زنی کی آسان زانا سہ اس پنہ وقت تھت پائک نفر پنہ وقت کیا اس کتاب لچم اکہ دہ گو مسلہ اخ مسلہ گو یل یہ نو یہ مائک آو مائک سسٹم کس سسٹم
مائک سسٹم آو نو سوال گو کھڑا یہ مائک سے ودنو ہور تین آواز اگر امام ات پہ امامت کرے مقتدی ہے کیا ات پہ پت کن اقتدا کرے مقتدی ہے کیا ات پہ اقتدا نو نو مسئلہ اس یل علم نش آو مسئلہ علم کر سائنس والے نش تحقیق تو ون تو یہ کس آواز ہے یہ ات پن آواز کی بدل آواز تس گن دم تحقیق دن یہ ایکو یہ نا اصل آواز یہ الگ آواز وہ الگ تس گن دتوا علم ات پہ نسا ہوں نماز پڑھ اور یہ فتو دے حضرت تھانوی رحمۃ اللہ علیہ کم نا فتوا حضرت تھانوی رحمۃ لیکن تم پہ بدل سائنس تحقیق تمہن دہ یہ پن آواز یہ نہ ہو آواز آ تس گن دتوا علما نظ ات پہ نماز پن جائز اور فتوا دن وول حضرت تھانوی صبح شاگرد مفتی محمد شفیع رحمۃ اللہ مفتی محمد ون وہ علم اختلاف علم پریشانی آسان استاد تو غلط شاگرد کیا وون صحیح لیکن یہ بدلیات بنیاد بدلے تحقیق بدلے تحقیق بدلے تو بدلے مسئلہ یہ مسئلہ پرسو تمن دہن یل حضرت تھانوی لکھا فتوا پتہ نو تحقیق گئی پتہ پرسو کہ سید ابو العلا مودودی رحمۃ اللہ سے مسئلہ کہ مائکہ پہ اگر امامت کرو پت کن ہوا اقدا کر دس یہ آجائش کیا ون ون کم دن ہے سر تھانوی سے لکھان کیا ناجائز حالانکہ تحقیق بدلے تو بدلے کیا مودی صوب اس لکٹ نفر کی تمس گیا نا ٹار کھسن وول کان تات مز تم دن جواب دپن تہو پتہ یہ تھانوی کس امس کوتا علم تھانوی اور میرے علم میں وہی نسبت ہے جو آفتاب اور ذرے میں نسبت آفتاب اور کتر پھر یہ کتاب کت مز لکھت پرانی جماعت اسلامک جنت گار مطالعہ کران نجر پران کہیں تین کتاب شخصیات کتاب چاہتا شخصیات مش لکھت میرے اور تھانوی کے علم میں کیا فرق جو ذرا اور یہ اس تھانوی وہ میں تھانوی وان کی امس تھانوی پرسو اکہ دہ آج لوگ ون تھانوی کس تھانوی کس تھانوی ون تمن یہ تھانوی بور امس تھانوی پہ برہ کن بڑ بڑ علم تھی تمہن بڑن علم برہ کن واز پران ما کن دہ گرینا پینا گا مطلب بہ پرواز میں یہ بوڑھ علم مے گھر گر وٹ وٹ گھر میرے شاگرد گھر مشکل تھوڑا بہت نمس یہ استاد امس گھر مشکل نمس گھر مشکل دس ٹھیک بڑ بڑ علم ٹھیک ما گرینا گا کی نا دنیا کھانا تلم یہ تن مجھے گرین گا کہ بہ پرواز صرف گھن آسن کی اگر یہ لولوک انور شاہ اس مے برہ کن بہت زن باسا وانج پہ پل زبان پکان کم ون تصور تھانوی کت واتے شاہ شاہ صاحب شاہ صاحب اتھ ون اقبالن مرحوم اقبالن اقبال تم اس عام مولویا اقبال اس عام مولویا اقبالس آو پرسن کیا ون امس انور شاہ سند بارس مز دس میون علم ونان تھی گسو اسلامی تاریخ مز پانچ ہاتھ وری پت کتا پانچ ہاتھ وری پت نسا تیوت بوڑ علم اسلامی تاریخ مز اتے اسلامی تاریخ مز کیا کس بوجھ وچھ میں کت ون تاکہ ٹائم نہ مکلے اس میں کت ون سے گھر کت یہ بول شاہ صبن کر ایمان تاریخ شاہ صبن کر ایمان تم ون تھی یہ لک ون یہ لک ون امام غزالی امام رازی باقی تم ون تی ایمانس ناؤ تصدیق ما جاء به النبی صلی اللہ علیہ وسلم ایمان ناؤ یا تھی تصدیق ما جاء به النبی صلی اللہ علیہ وسلم پہ تھی یاد میون رحمت پیغمبر صلی اللہ علیہ وسلم یس دین ہتھ آو یس دین لکٹ پہ بوٹ سن قرآن تلاوت نماز روز یا بیت الختم اسن طریق یا مسجد میں اسن طریق سو مسوا کرن طریق اسن یا بہت سے سمکھن طریق اسن یس دین ہت آو میون رحمت پیغمبر سو سوری دین مانون دل سے سو مانون دل سے کا طرف
حضور علیہ السلام یس دین ہیت آئے سو سوری دین مانن دل سے اچھا ناو کیا ایمان یس پرن دی منا یمن امام غزالی دی یمن امام رازی دی لیکن شاہ سم لگوت اخ لفظ سے کیا لگ بڑ علم چھن بڑ کتھ کنا مین بڑ گنڈس تقریر پتہ نہ مطلب نیرا تا انگلش کر اللہ کو لفظ استعمال شاہ سمن کورت اخ لفظ ایڈ تو ہو ٹھیک لیکن تعریف مجھ کمی پانس پور چھ وضاحت گسان کہ ام بڑو اخ لفظ شاہ صبن ون ایمان چھ ناو تصدیق ما جاء به النبی صلی اللہ علیہ وسلم بالاعتماد علیہ بالاعتماد علیہ حضور علیہ السلام دین ہت آو سو سوری دین دل سے مان لیکن نبی سندس ذاتس پہ اعتماد کرت نبی سنز کات مانے نبی سندس ذاتس پہ یہ لوکر لفظ اگر لفظ ویس کھولو پتہ لگے پتہ کتاب لکھ تو ام وہیں کیا کہتے ہیں کم ام شاہ صبن کیا وہی تو کیا باشو کیا وہ بوجھو بکر تھوڑا تشریح ام کیا وہ بے سوچو نبی پاک صلی اللہ علیہ وسلم یہ دین ہے آئے یہ سوری دین مانو کم سے دل سے لیکن نبی سے ذات اس پر اعتماد ام کا مطلب کیا گو اگر سے نبی سے کہت مانک دل سے لیکن اعتماد کرک سائنٹسٹس پہ یہ ایمان اگر سے نبی سنز کات مانک دل سے لیکن اعتماد کرک ڈاکٹرس پہ یہ ایمان سہ کرک نبی سنز ذاتس پہ اعتماد نبی نبی سنز کات مانک سے دل سے مانک لیکن سہ کرک عقل پہ اعتماد یہ ایمان کی نبی پاس رسم کات مانک سے تصدیق کرک سے لیکن سہ اعتماد کرک ریسرچ محققس پہ اچھا ناو ایمان چچی نبی سنز کات مانے نبی سنز ذات